بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. سامعين محترم، پیش خدمت چه سیدی یتمزم چه زور بیانات مقرر چه حضرت مفتی محمد ایوب شپیانی مجر العالی صاحب گرنک بیان چه مفتی صاحبن دار العلوم بلالیا بلال آباد لال بازر کی سالان جلسه سمز فرمومت موضوع چھو مقصد تو ضرورت تاریخ 5 رجب المرجب 1445 ہجری مطابق 22 اگست 2004 عیسوی بروز آتھوار بوزن والے ہندس خدمت من چھ ارزداشت فیاض احمد خان شہید گنج سے تھون پن نیک دوہن مزیاد یم سی ڈی ہند کن قسم کاپی کرنے خاطر اجازت ہوں ضروری موبائل نمبر 9 9 0 5 3 6 6 7 7 کرو رابطہ. وسلام علیکم ورحمۃ اللہ وبرکاتہ. اللهم بارك على محمد وعلى محمد كما باركت على ابراهيم وعلى ابراهيم انك حميد مجيد. الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد واهتدى، ومن يعصيهما فإنه لا يضر إلا نفسه ولا يضر الله شيئا. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم: وما خلقت الجن والإنس إلا ليعبدون. وقال الله تبارك وتعالى: بل تؤثرون الحياة الدنيا والآخرة خير وبقاء. وقال النبي صلى الله تعالى عليه وسلم: حب الدنيا رأس كل خطيئة. وقال النبي صلى الله تعالى عليه وسلم: ولا تحب الدنيا فتكون من الخاسرين. أو كما قال صلى الله تعالى عليه وسلم: صدق الله المولانا العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. بزرگان محترم، وقت گو واریا چیر میں کرا مفتی صاحب درخواست ونکس چھ شاید مناسب بیان کر، مگر مفتی صاحب مون نہیں کی. میں تو سامی حضرات سے واریا دور پہ آمد تم تھی تھکاوٹ، مگر مفتی صاحب مون نہیں کہیں، لہٰذا حکم کس تعمیل من جھوٹس بہ یہ ان شاء اللہ مختصر وقتس من کر بہ کی گزارشات. مانو بزرگو اور دوستو، دنیا من مسلمان کی زندگی گزارن اور دنیا من کافر کی زندگی گزارن، مسلمان سو زندگی ہن مقصد سو اللہ تبارک تعالیٰ راضی کر، اور اس ایمان والا سے کہیں تنجی زندگی ہن مقصد سے آسن عیش آرام تو راحت بظاہر دشوے آسن دنیا من بظاہر دشوے کران اتے کیوں، مگر مسلمان سن کام ہن انداز سے آسن اخ، اور اس غیر مسلم آس تنجی کام ہن انداز آس بیا. دنیا اتھ منز چھ اسہ مقصد اخ بے شک ضرورت اخ، ضرورت چھ الگ حکم اور مقصد چھ الگ حکم. ضرورت چھ اسہ اجازت دتمت شریعت، مگر تاتھ چھ اخ حد اخ مقین آمت کر. اگر ضرورت پنہ ضرورت کو زیادہ استعمال یہ کرنے تیل وائے تم سے نقصان بے، اگر مسلمانس ضرورت تو مقصد منز فرق
آج میں تم کو مسکین چل دی واسطہ نقصان ضرورت کو معنی کیا گو مثلا سنس نون تراون سے اپ اہم ضرورت ہے اگر تراو اس کی کہیں کہ دی بنی سن کی ہم نشون یا اس اور اگر اگر ایکوٹ دیمو زاری چل دی بنی سن کی ہیں چاہے نون دے زیاد اچھا مقدار متعین ہم اس کرن تن مقدار کم کیا کرتا ہو چل سن مناسب کی اگر زیاد گو چل دی بنی نون سن کن کی ہیں اذا کج دنیا سن ضرورت اصل مقصد تو مسلمان سن اللہ تعالی سن عبادت بندگی اور ایمان اس محنت ضرورت اس سمجھ مسلمان اس مقصود ہم مثال کر بارز فرض کرو آج سے گزرا حجس حجس کا خاطر گو سن یہ مقصد ہے کہ حج کرو تیاری کرم تم خاطر پونس کریں تم خاطر جمع اور ان کاغذات وغیرہ لوازمات تم سے کریں پور مگر امس بچار اس پتہ ہی کہ ضرورت کیا ہے اور مقصد کیا ہے بیاکھ شخص درا امس حجس تمس رپین ٹھ ہن فکر تر کی ضرورت کیا گو تو مقصد کیا گو بیاکھ شخص تو ہم نس تس رپین روپے فکر ترمت کی ضرورت کیا گو تو مقصد کیا گو امس انسانس ضرورت اس مقصد اس من فرق معلوم اس کہین سیل توڑ ووت مکہ شریف تجا تمس پونس حوالہ کر میں رسائی آسلی تو ہوٹل پونس یت مجھ چانے روزن انتظام شنگن انتظام کھن کھن انتظام میانے بزرگ اور دوستو تم ساتھ ایک بڑا لطف آپ کی سنت میسر بجلی اور سو گھنٹے باقی آرام راحت کے سلو بھی چیزوں کی بے لوگ سے کھانا چینس کن چند چند کی اسن تک سست لوگ اس سے چلنا شکر سے بیل کہاں پوہرا میر لوگ سے تیرے اس بازر گھر دبن تاکہ جن زن دکان سے آسن تم سے انسان اس کشش کرن پانس کن اگر ہون کے آشت میں کہیں مگر تیتا کشش کے من اندر انسان کی مجبور گسن تو تن یلی خود پاس کانچی دھن کر تب جیدو گزرائی ویس سے نگو منا نگو مزدلفہ نگو عرفات نہ کرن صفا مروہ نہ کرن طواف زیارت نہ کرن حلق نہ کرن قربانی کہیں چیز امس اس نے معلوم ہے کہ ہم خطر سے جوڑا ہوں پروسے بہت حج سامنے خبر تم کمی انداز علاقے کے سامنے یم سات ساری حج منا گئی مزدلفہ گئی تمہن پرس اکے تے کیا سننا منا گئی مزدلفہ گئی تو کہ ایسا حج کرنے خاطر ایسا نہیں پھیرنے خاطر تم بھی تم دو کہتے مکہ شریف اس نے کہ تم منا لگے تم مزدلفہ تمہن باشو منا مزدلفہ کا سن گئے ایسا کر کرنے کا سن ایسا حج کرنے خاطر تم بھی تم مکہ شریف اس نے تمہن ون پتہ ایک شخص مولوی صاحب نے کہ تم کہ تنے حج آون کیا جی حج اس میں سب اہم رکن اس گو عرفات اس میں حاضر گسل اور عرفات کی دو چھو بیچ میں تک اتم مت شریف اس میں تم وہ شال سن پیڑا ویڑا کی لگی کرن تھا وہ یو تو اس تم معلوم کی کہ عرفات گسن کی سالس گسن کی بلکہ حج کا اہم رکن معلوم ہو سکو ان سات انسان اس پتہ اس بکم خطر آس یور اور ضرورت کیا چھ مقصود کیا چھ سیک میں پنس مقصد میں کامیاب گسی کی اشک مدد سے یم سات سبزی تو پور گئے ان سات واپس آو اینجو گھر کے یارو دوستو یہ ان سات بوز کی نشی گمن منا نہ مزدلفہ نہ عرفات نشن تم ارکان پور کر می ساری گئی مس نارا دپو چون روپے تی گئی زائی چون وقت تی گو زائی بیاق شکل چوس اسو سمجھ آمس بگر ہاتھ ہے آن کہ مقصد کیا چھ ضرورت کیا چھ یہ پور چیز ہے انتم انجام علماء کرام ان کی سٹائے احسان امتس پیٹ یمو مسائل کر الگ الگ مسائل مسئلے پر کر نم گئے فرائض نم گئے واجبات نم گئے سنت نم گئے مستحبات نہ تو روایتن مس سے تقسیم کی مثلا وضو فرمو نبی اکرم صلی اللہ علیہ وسلم تمو فرمو یہ نہیں کس چیز کر یس من سنت کس چیز کر فرض کس چیز کر مستحب مگر علماء کرامو کر الگ الگ تاکہ یہ سب معلوم کہ فرض کس کس چھ ات مز اور سنت کی کس مستحب کس چھ یم سات حاجی صاحبان تربیت کی ون دن پتہ تم سوری حج تم بیان کرنا حج کٹ کرو تم مشکل باسان حج کر تم دن نہ بہ ہن حج کرت کی پتہ یم سات تم ون کہ حجس مجھ تر فرض گابر چھ ضرورت کی اکھ گو احرام لاگن بیہ گو طواف زیارت بیہ گو عرفات مز حاضری دن دن تیل حل چھ پرواہ کی انشاء اللہ تیل ترے فرض ہیکو کرت پتہ کن کہ یہ کچھ واجبات بہرحال اس دم شخص
یہ پوچھ پوچھ کریں یہ ارکان پور اد ضرورت کرن پور آرام تے اس کرن اور یہ اس میں خیرن کی بقدر ضرورت چلنا شکنا ستے لوگ اس وقت یہ ساتھ واپس آو ناکام گو نہیں کہ کم از کم حج کے ارکان ہن پور کرم اگر کہ اعلی درجے کے انسان تو ہونا سکتے ہیں تریم شکل تو ہمن سویت یعنی 7% فکر اس کرمت حج کیا گو اور مقصد کیا ہے ضرورت کیا ہے سو اس لوگ مت اس مقصد اس سویت بقدر ضرورت اس میں ڈیر اس پر بقدر ضرورت اس آرام کرن بقدر ضرورت چون چون واتن بھی تو تو اس پر تو اس کرن ذکر و اذکار کرن ودن ریون کا سر زمین اس میں تن اس میں پنیا سوچیو کہ دوستا حج گو پوزی مگر چکر پنیس پانا شتا طوفان کسی خور کی گہ آمی چاہتی تواف کرن کسی خور کیون گہ تلو مسلمان گہ اگر چیتا سنگ مرمر یو چھو بیجی سنگ مرمر تسو کی باقی کوئن چی تاتن مگر یہ حسن تاتن نتو چی شتا دشواری تواف کرن اسی اور واپس جواب ہونن کی ہے وینوی تستان دو دادا روجا بادا روجا پندازو روجا اسی دو گنگراؤنو ہزن پر اس دپان یہ دوس گنیمت یہ دوس گنیمت یہ دوس گنیمت پتہ امہ سات امس ونان کہ تک واریاں محنت کرن اس اور واپس جواب ونان کہ نوم چکلس تائیں دوس پتہ کہ بت پتہ کہ عرفات پتہ کہ اس پتہ کہ اس خانے کا وہ پتہ کہ دو طواف پتہ کہ اس مسجد نبوی یہ شہر تن سے روز دو پتہ کہ انسان واپس گھر ہیں پتہ کہ اس مسجد موت نانے بزرگ دوستو عظیم شہر کشمیر کیوں تھا خوبصورت ہے اس نے جنت البنظیر دی ونو کیا کیا ونو اگر فردوس بروئے زمین است ہمی است تو ہمی است تو ہمی است مگر ایم باوجود تھی ہون اللہ تبار تعالیٰ ہم کشیر قسم کہ یہ لیک قسم اوزر ہاون چل کیا فرمون لا اقسم بیوم لا اقسم بحاز البلد قسم کم یمی مقدس شہر بارحال ایم وہ یہ مقدس شہر کٹ چپت لہذا تمام اوقات گزرے ہیں حرم پاک اس مزید سنت مستحبات فرائض تم دن کریں پورا انجام یہ تھی آپ واپس کر جی دے جہاز اس میں نانے بزرگ دوستو یا کامیاب گشو یہ سنہ جن کارنام بوزن سے بڑا خوش گا سکتا امی صلی اللہ تبارک تعالیٰ تھی خوش تی رجی حضرت رسول اللہ صلی اللہ علیہ وسلم تھی خوش تی رجی ملک تی گئی مس رجی تو خوش کیا جی ام کور نس زندگی ہوں ام کور امی وقت کان پہر زائی کین یہاں مثال چی سنہ اللہ تبارک تعالیٰ نے میں زنیہ سمن اسو مقصد ہے اللہ تبارک تعالیٰ نے بنانے کہیں چیز بے مقصد ساری چیز بنانے انسانی سر مثلا اگر آفتاب آسین کہیں خدا صاحب کیا کمی ہو اگر زون آسین کہیں خدا صاحب کیا کمی ہو تارک آسان کہیں تارک بنو انسانی خطر زون تو بنو انسانی خطر آفتاب بنو انسانی خطر زمین تو بنو انسانی خطر زمین میں جو پھل فروٹ گلو وغیرہ نیر یہ بنو انسانی خطر امو چیزوں میں اگر کہاں چیز آسین خدا تعالیٰ سے پہن کہاں فرق نہ پہ ملکن کیونکہ تم چھ منظر پاک کھن چلنی امی مانے بھائی ساری چیز کی سانی ضرورت خطر مانے مجھے اللہ تعالیٰ تعالیٰ تو فرمو حضرت نبی اکرم صلی اللہ تعالیٰ علیہ وسلم الدنیا خلقت لکم دنیا بنانا تم بھی خطر وانتم خلقتم للآخرہ اور تے بنائیو اللہ تعالیٰ تعالیٰ کامی خطر آخرت خطر مانے بزرگو دوستو انسان کہاں چیز اللہ تعالیٰ حضور پود کرنے کی ہوں کنیت کنی مقصد خطر کرنے کی پود ضرور آشن انسان کنیت کنی مقصد خطر پود کرنے اور سو مقصد آو تفصیل سان اج پر یمن سان بزرگ حضرات تم بیان اس کرن کہ بند کر اللہ تبارک تعالی کوئی پنی عبادت خود بندگی خود اور قران پاک اس مزا امیر اعلان کرن وما خلقت الجن والانس الا ليعبدون حضرت ابن عباس رضی اللہ تعالی عنہ یمزن حدی پائک مفسر حضرت نبی اکرم صلی اللہ علیہ وسلم تمن دعا کر اللهم علمه القران پروردگار یہ نہیں سنو قرآن قرآن یعنی امیک تفاصیر اسرار رموز تمو چی لیا بدون اس تشریح کرن لیا عارفون یعنی اللہ تبارک تعالیٰ فرماؤں نہ بنائے جن تی انسان امی قدر کی تم پرزنائن میں معرفت خطر میں نے بزرگو دوستو اس بنائے اللہ تبارک تعالیٰ ہم پنی عبادت خطر وہ ان چیز دنیا سے اس کی ضرورت پور کریں سو ضرورت کیا چی سنائیں روٹی کپڑا تو مکان ان چیز ترچیز انسان اس ضرورت کیا کیا روٹی کپڑا تو مکان حضرت مفتی شفیع صاحب رحمت اللہ علیہ قرآن پاک سے کس آئے کریم ساتھ فرماون کہ اللہ تبارک تعالیٰ کی طورن قسمن ہند مخلوق بنمس یٹ پوٹ مخلوق انسان زمینس پر روزن آپ گو جمادات دوم گو نباتات تریم گو حیوانات تورم گو اشرف المخلوقات جماداتن منسیون
بٹ بال کنہ سیر پھل روڈ پھل سکہ پھل تم جمادات یہ اچھی جائے یہ حرکت تر اور یور کھین نمس کھنچ ضرورت نمس مکان ضرورت نمس پلو ضرورت بے نیاز یہ چیزوں نش اگر تہ شعور ان اللہ تعالیٰ تعالیٰ عطا کورمت مگر اچھا صبور فکر تران کی قرآن پاکس مز ومن شعین اللہ یصبح بحمده ولکن لا تفقهون تسبیحہ پریت کھانا چیز تو اللہ تعالیٰ تعالیٰ ذکر کر مگر اللہ تعالیٰ فرماؤن تہ ذکر فکر تران کہین پریت کھانا چیز ذکر کر آپ تران ذکر پن وتر تر ذکر اک تھج پائے عارف اس تمو فرمو واریہ لٹ چھ اراد کر کہ بہ چلہ بت بادشاہ باتھ روم مگر مے پیو واریہ لٹ واپس نیر کی تم سات سو مے کش پاس اللہ تعالیٰ تل پرگزر آ تھوت پہن مے وچ آب اس تم سات ذکر کر آب اس تم سات اللہ تبارک تعالیٰ کے احسان اس پہ یہ چیز نس بوزنی ون کہین نتیجہ زبردست تنگی جنت جہنم کن بوزنی ون کہین اللہ تعالیٰ سن احسان مشکا شریف سن روایت حضرت حنزلہ رضی اللہ تعالیٰ عنہ یم تہ حضرت حنزلہ اگر حضرت حنزلہ غسیل الملائکہ یمن ملکن غسل دیتو تم کے حضرت حنزلہ ابن مالک بیاکھ حضرت حنزلہ ابن ربیع ربیع تہ ہیکو پڑھت ربیع تہ ہیکو پڑھت تم کی روایت فرماون کہ میں سمکھو حضرت باب کو صدیق تمو فرمو اے حمزہ ون وارے شکا خوش پٹھی در پہ سلام کلام پتہ کیا حال تھی تمو کر واپس آرس نافق حنزلہ کہ حضرت حنزلہ سے گو منافق اس منافق حقیقت سہم پنہ جائے پنس پان منافق ونت سن بٹھ مومن قمل حضرت فرمو سبحان اللہ تو کیا پنس پانس بہ گوس منافق کیا وجہ عرض کرم حضرت ام سات حضرت نبی اکرم صلی اللہ سن خدمت اقدس من تم سات باسان جنت جہنم بروٹ کن تم سات نبی اکرم سن جنت تذکر یا جہنم تذکر کران مگر ام سات تب پہ نیران سے ام مسجد من پتہ گھن پنس کاروبار من مشغول یا پنس اہل عیال ست سو کیفیت برقرار روزان کی تک کیفیت من فرق یون یہ مے باسان نفاق پنہ جائے حضرت ابو بکر صدیق فرمو اس کی تیل یہ کیفیت مت گھن تو تیل کیا کرو وی گشوے صاحب نیو تشریف حضرت نبی اکرم صلی اللہ علیہ وسلم نش پتر کی ساری کیفیت بیان یا رسول اللہ صلی اللہ علیہ وسلم یم سات تہندس مجلس پاکس مجھ سے آن تم سات دلس کیفیت اہم سات پہ گھر سے گھن یا پنس کاروبار میں مشغول گھن تم سات کیفیت روزان برقرار کی رسول پاس فرمو یا حنزلہ ساتن ساتن فرمو اے حنزلہ کن سات ہو کیفیت روزان کن سات بیاس کیفیت اگر سوئی کیفیت تھی پہ برقرار روز یس کیفیت تھی یس مجلس مو تیل ہسا کریں وتہ وتہ تہ ملک مسافہ فی ترقیکم و فی فرشکم تہندین بسترن پہ تہندین وتن مز یعنی ملک سے ویسے مسافہ کر مومن سی مگر بوزن سے کی فرمو تیس یہ تیل بوزن ایان ملک تھی مسافہ کر مگر یہ کیفیت روز برقرار کت کیا وجوہات مجلس مجھ کیفیت اور پتم سات دی جائے تشریف نیو تمہ سات کیفیت بدلن تک وجوہات حضرت نبی اکرم صلی اللہ علیہ وسلم نس اللہ تبارک تعالیٰ ہن مشاہدہ عطا اس کورمت اور ایمان کیفیت اس عطا کرمت تمیک پرتہ اس پہ کمن پہ صحابہ کرام پہ یم سات تم ام نش دور اس پت روزان تم سات اس کیفیت مجھ کمی اس پہ مثال کے طور پر آپ شخص آپ تاپس بہت آفتابس بروٹ کن تم سات تمس بدنک ات حال گرمی آ زبردست عرت یہ پتہ اگر یہ انسان ان ساحلس کن سایس تل پہ روز تم کیفیت کہین حضرت نبی اکرم صلی اللہ علیہ وسلم شان سٹا تھز یہ وجہ تھی کہ صحابہ کرام نس ایمانس سے مقابل کر پہ امتی کھانچ حضرت نبی اکرم صلی اللہ علیہ وسلم فرمو مشکا شریف سے روایت کہ اگر سا میون امتی اخلاص سان کوہ عہدس برابر سن خرچ کر خدا سن بچہ من میون امتی اور مین صاحب صوبن اخ موٹ اخ مد تک لفظ آم اخ موٹ آن خرچ کرم رشت خدا سن بچہ من اور تہندس ثوابس ہک وات کیاز ہک وات اس ایمانس کیفیت تمس اللہ تعالیٰ عطا کرمت اس محبت تعلق تمس عطا اللہ تعالیٰ کورمت سہ کیفیت ہک پتہ بیس امت کس عطا گھت کی رسول اللہ سن برکت سی اللہ تعالیٰ تمہن ایمانس کیفیت دیتا عطا کرمت یہ وجہ سے صاحب صبح کر اکہ عرض یا رسول صاحب اہس الجھن گھن دشواری گھن پریشانی گھن کات من یم سات استنجا کران کیا پریشانی گھن کیا دشواری گھن کہ حضرت اچھے تم سات شرم یون کہ اس کتھ پھولو پن صدر اور اس کے سٹ کرو طہارت کیا پروردگار سے وچن آپ یہ اللہ تبارن تعالیٰ تمہن ایمانس کیفیت عطا گمت
گو پرٛتھ کُنہِ جایہِ تِمن اوس اللہ تعالیٰ سُنٛد جلوٕ بوزنہٕ یِوان تہِ خۄداے سۭتۍ وٕچھان یہِ اوس ایمانٕچ پرٛتھ یہِ تِمن اللہ تعالیٰ عطا کٔرمٕژ. تَوَے فرمو رسول پاک صلی اللہ علیہ وسلم خیر اُمتی قرنی ثم الذین یلونہم ثم الذین یلونہم. بہترین زمان چھُ میون زمان یعنی میانہِ زمانٕچ لُکھ تِم گٔے صحابہ کِرام. ثم الذین یلونہم ثم الذین یلونہم تَمہِ پتہٕ تِم لوٗکھ یِم زن صحاب صٲبو پتہٕ یِن تِم گٔے تابعین. تَمہِ پتہٕ تِم لوٗکھ یِم زن تابعیٖنو پتہٕ یِن تِمن چھِ ونان تبا تابعین. یِمن ترٛٮ۪ن طبقن متعلق فرمو نبی اکرم یِم ہسا چھِ بہتریٖن اُمت. یِم امہِ پتہٕ اُمت یِم تِم ہیٚکن یِہُنٛد مُقابلہٕ کٔرِتھ کینٛہہ. انفرٲدی طور ہیٚکہِ کانٛہہ بُزرگ ہِنٛدِس مقامس وٲتِتھ مگر مجموعی اعتبار ہیٚکہِ نہٕ یِمن ترٛٮ۪ن طبقن سۭتۍ کانٛہہ مُقابلہٕ کٔرِتھ کینٛہہ. یِمو منٛز چھُ گۄڈنیُک درجہِ صحابہ کرام اور عارفینو چھُ امیُک اکھ وجہ تہِ لیوٚکھمُت کہِ ییٚمہِ ساتہٕ یِمن ترٛٮ۪ن زمانن منٛز کانٛہہ تہِ پٲدٕ اوس گژھان الا ماشاء اللہ کانٛہہ آسہِ استثنا کانٛہہ انسانا تیُتھ مگر مجموعی اعتبارٕ کہِ تِہنٛز عقل ٲس وابستہٕ گٔمٕژ پروردگارس سۭتۍ. تِہنٛز عقل تِہنٛز سونٛچ سۄ ٲس وابستہٕ گٔمٕژ پروردگارس سۭتۍ بیٚیہِ رسول اکرم صلی اللہ علیہ وسلم سۭتۍ. یعنی ہر وقت اوس تِمن یہِ خیال روزان کہِ خۄداے کِتھ پٲٹھۍ گژھِ رٲضی نبی اکرم صلی اللہ علیہ وسلم کِتھ پٲٹھۍ گژھن رٲضی دُنہِچ کٲم ٲسۍ تِم تہِ کران. فرمووُکھ تَمہِ پتہٕ سۄ گٔے عقل وابستہٕ وارٕ وارٕ دُنہیٖکٮ۪ن چیٖزن سۭتۍ. یِہوے وجہ چھُ کہِ سۄ ایمانٕچ کیفیت روٗز نہٕ پتہٕ برقرار کینٛہہ. تِمن ٲس معموٗلی نصیحت یِوان کرنہٕ تِم ٲسۍ خبر کَتھ مقامس واتان ذرا سا محنت ٲسۍ کران واریاہ ہیوٚر ٲسۍ تِم واتان. وجوٗہات کیٛاہ ٲسۍ آسان؟ تِہنٛز عقل ٲس وابستہٕ کٔمِس سۭتۍ؟ اللہ تبارک تعالیٰ سۭتۍ حضرت نبی اکرم صلی اللہ علیہ وسلم سۭتۍ. یعنی تِہنٛزٕے رضا جوٗیی ٲسۍ تِم ژھاران ہر وقت تِہنٛز رضامندی. تَمہِ ساتہٕ تَمہِ پتہٕ گوٚو عقلہِ ہُنٛد عقل گٔے وابستہٕ کٕمن سۭتۍ؟ چیٖزن سۭتۍ تہٕ دُنیاہس سۭتۍ. ییٚمہِ ساتہٕ عقل وابستہٕ گٔے دُنیاہس سۭتۍ اور پتہٕ کُس چیٖز روزِ یُس أمِس انسانس خۄدایس کُن پھِرِ؟ تَوَے کوٚر پتہٕ مشایخو ذِکر اذکار چِلہٕ کَڑٕنۍ دہ دۄہ دِنۍ کٔژتانۍ دۄہ دِنۍ خانقاہن منٛز روزُن تَمہِ موٗجوٗب تاکہِ یُس یہِ بنٛدٕ چھُ ییٚمۍ سُنٛد یہِ عقل وٕنکیٚس مشغوٗل گوٚمُت دُنیاہس منٛز یہِ گوٚژھ تھوڑا یہِ واپس پوکُن پروردِگارس کُن. گۄڈٕ ییٚمہِ سٕنٛدِس ییٚمہِ ساتہٕ أمِس توجوٗ گژھِ خۄدایس کُن اَدٕ ہیٚکہِ پتہٕ یہِ اعمالن پٮ۪ٹھ کھڑا گٔژھِتھ. نتہٕ اگر اُہُنٛد سورُے توجوٗ سٲرٕے فِکِر سٲرٕے سونٛچ آسہِ دُنیاہس سۭتی اُہُنٛد اعمالن پٮ۪ٹھ کھڑا گژھُن سٮ۪ٹھاہ مُشکِل. صحابہ کرامن ٲس نہٕ تِمن چیٖزن ہٕنٛز ضوٚرتھ پیٚوان کِہیٖنۍ کیٛازِ مسجِد منٛز آیے تِمن ٲس ایمانٕچ سۄ کٲفیت عطا گژھان یۄس زن اَسہِ ساسہٕ بد رقٲژ پٔرِتھ ساسہٕ بدٕے تِلاوت کرنہٕ پتہٕ تہِ گژھان سۄ کٲفیت پوٗرٕ اَسہِ حظ سۄ کٲفیت پٲدٕ کِہیٖنۍ. امِچ مِثال وَنو اکھ شخص آسہِ جوٗن تہِ گرمی یِوان تَمہِ ساتہٕ کیٛاہ حال آسہِ تَمہِ بدلُک؟ گرمٕے گرم. نہ چھِ اَسہِ کانٛگرِ ہِنٛز ضوٚرتھ، نہ چھِ اَسہِ ریفہِ ہِنٛز ضوٚرتھ، نہ چھِ اَسہِ کمل وَلنٕچ ضوٚرتھ، نہ چھِ اَسہِ کوٹ لاگنٕچ ضوٚرتھ، نہ چھِ اَسہِ بٔنیان لاگنٕچ ضوٚرتھ. مگر یِہوے شخص اگر دسمبرس منٛز ووت جنؤریس منٛز ووت ییٚمہِ ساتہٕ ژۄپٲرۍ آسہِ تۭرٕے تۭر شیٖنٕے شیٖن آسہِ یہِ دَپہِ پتہٕ گوٚژھ میون بدن گرم روزُن أمِس کیٛاہ پیٚیہِ کَرُن؟ أمِس سٲری تِم لوٲزِ ماس پوٗرٕ کَرٕنۍ. حضرت نبی اکرم صلی اللہ علیہ وسلم زمانس منٛز ٲس صحابہ کرامن ایمانٕچ کیفیت کِژھ اللہ تعالیٰ عطا کٔرمٕژ گویا گۄناہ کرُن اوس تِمن باسان واریاہ مُشکِل تہٕ دُشوار. ٲدۍ ٲسۍ نہ حضرت فرماوان اللہ تبارک تعالیٰ چلو اکھ غٲبی نِظام اکھ تِم کامہِ یِم رسول اللہ صلی اللہ علیہ وسلم ذاتہِ پاکس شانس خِلاف آسان کینٛہہ تِم گٔے صٲدِر کٕمن نِش؟ رسول اللہ صلی اللہ علیہ وسلم نِش. اور یِم تِہنٛدِس شانس خِلاف آسان تِم گٔے صٲدِر کٕمن نِش؟ صحابہ کرامن نِش. صحابہ کرامن نِش کیٛازِ گٔے تِم صٲدِر؟ تاکہِ قرآنہِ پاکس اندر یِم زن احکامات چھِ تِم گٔژھ حضوٗر پاک سٕنٛدِ زندگی منٛزٕے عملن نٲفِظ گژھُن. مثلاً ژوٗرس چھُ اتھٕ ژٹُن. اگر رسول اللہ سٕنٛدِس زمانس منٛز کٲنٛسے ژوٗر آسہِ ہا نہٕ کٔرمٕژ وٕنکیٚس مانے نہٕ کٕہٕنۍ اتھٕ ژٹُن. دَپے یہِ چھُ خۄدا صٲبن تھوٚومُت قرآنہِ پاک سُنٛد حُکُم مگر اکھ حٲبتھا اکھ عملی اعتبار نہ سا آو نہٕ کایناتس منٛز کٲنٛسہِ ژوٗرس اتھٕ ژٹنہٕ کِہیٖنۍ. حٲبتھا کوٚر اللہ تعالیٰ ہن ہے أسۍ ژوٗرس ژٔٹزیو پوٚژھ. یا یِتھٕے کٲٹھۍ زِناہس منٛز رجم کرُن اگر سُہ غیر شادی شُدہ آسہِ، اگر غیر شادی شُدہ آسہِ تیٚلہِ تٔمِس کوڑٕ دِنۍ. دَپان یہِ تہِ چھُ حٲبتھا اکھ تھوٚمُت اللہ تبارک تعالیٰ ہن. مگر اللہ تعالیٰ ہن چلو غٲبی نِظام اکھ کہِ کینٛہہ افراد ٲسۍ تِم یِمن نِش یہِ گۄناہ صٲدِر گوٚو اور عملن پیوٚو نبی اکرم صلی اللہ علیہ وسلم تِمن پتہٕ سزا دیُن. حتیٰ یہِ ییٚمہِ خاتون یہِ ژوٗر ٲس کٔرمٕژ اتفاقن اوس تتھ ناو فاطمہ اور ییٚمہِ ساتہٕ سۄ ٲس اکہِ بڑِ خانٛدانٕچ پتہٕ کرے تِمو کوٗشِش أمِس گوٚژھ نہٕ سزا لگُن کِہیٖنۍ. دوٚپُکھ وۄنۍ کُس کٔر سُفٲرِش نبی اکرم صلی اللہ علیہ وسلم نِش؟ پتہٕ کٔرِکھ تیار حضرت اسامہ رضی اللہ تعالیٰ عنہ، حضرت زید سٕنٛدۍ صاحبزاد. دوٚپُکھ یِمے ہسا نِمہوکھ جناب ہِنٛدِس خدمتس منٛز کیٛازِ حضوٗر پاکس منٛز چھِ یِم تیٖتۍ ٹٲٹھ. أکِس زانے مُبارکس پٮ۪ٹھ اوس آسان حضرت حسن، بیٚیِس پٮ۪ٹھ اوس آسان حضرت اسامہ. یہِ ٹٲٹھ چھِ حضرت اسامہ نبی اکرم صلی اللہ علیہ وسلم زبردست ٹٲٹھ رٔچھمٕتۍ چھِ، لہٰذا یِمے نِمو سُفٲرِش. ییٚمہِ ساتہٕ تِم گٔے تور عرض کوٚرُکھ یا رسول اللہ، بہٕ حظ چھُس امہِ خٲطرٕ حٲضِر گوٚمُت
یمی خاتونی ثور کرمت چھ امس گسن معاف کرن یاد کر تم زبان مبارک منز کتاب من سے لگی روایت من کہ رسول پاک صلی اللہ علیہ وسلم یہ چہرے مبارک رنگ اس کو متغیر فرموس اے اسامہ خدا سے اس بارے میں ذکر سفارش کرن واللہ ثم واللہ اگر نعوذ باللہ من ذلك اس نعوذ باللہ کو پڑھن اگر فاطمہ بنت محمد صلی اللہ علیہ وسلم تم تہ اگر یہ غلطی کرن تم سٹا ہو فرموس کہ پرین زمان پرانی امت گئے امی موجود خراب تباہ برباد یعنی غریب انسان کی مومن غلطی اس کرن تم سوچ مو سزا دین اگر مالدار انسان تم سوئی غلطی کرے تاسو سزا یوں دین یا تاسو یوں معاف کر دیا معمولی سزا دین ان مانے گو اللہ تعالی چلو بے بھی نظام تم کانی یم زن نبی اس شان اس خلاف اس تم گئے ساجر کو منش صحابہ کرام توجہ کی جائے لیکن قران حدیث پاک اسوس الذي يفوته العصر فكانما وتر ماله واهل اجمعين ان اس مسلمان اس نماز قضا گئی قضا کرن کی کیا فرمو قضا گئی فرماون کہ مسلمان سے شان نہیں سی چاہتا بعید کہ یہ ون کہ ام کر نماز قضا بلکہ دبو ان اس گئی نماز قضا نماز قضا دسنت نماز قضا کرن اچھا آسمان زمین پر مثال کے طور پر اپ کو اعراب سے کیا کام کام کریں دا کو الگوفن کام کام کرتے لوک شور چھو تے اس میں تم کو انسان بیجی بچن آئے کرن تم رہن جس سے نبر کن آنکھ موقع پچھن کن پھول لائن کر آنکھ نت آنکھ کنچ تا سیود گسن فٹ بھائی پچھن تم خوش گسن کی میرا نشانہ تو ٹھیک ہو گیا میں نے میز کن لگو یا سبی تا سیود فٹ یہ گو بیجی بچ پڑھ رہا ہوئی کنسان چی موج بین آسن گرس میں صفحی کرن تم چی آسن سے زرمزال ورمزال والن آنکھ تا آسن کر بیجلی بچ سچی تم ساتھ پھٹن پتھر پیون تم اس بڑا افسوس گسن ہائی ہائی نقصان گو دہ روپے پندرہ روپے نون بجلی بچ فٹ ہاتھ یہ فٹ فٹ نس یا فٹ نس کیا فرق کن کی آسمان زمین ہمو پھٹ رہو سا آمدن کر زن پنہ اراد سی یہ تین آئے سا پھٹ یہ تین آئے سا توے چھ ونن کہ بعض حضرات یم زن صحابہ کرام یم زن یم یم بہت ساجر گمت چھ غلطی فرمان غلبے تقدیر سی کم سی تم اراد اس کہ یہ وجہ چھ کہ حضرت مائی اسلمی رضی اللہ تعالی عنہ تم سات تم سو گنا ساجر گو حالن گواہ اس کہ ہن تم دبی ون چھ گواہ کہیں تو چلو نباؤ سب مائی کر کرو پھر پھر خدا جل کے توب مگر تمو کر نہیں کہ پانے ہے نبی اکرم خدمت اس من عرض کرن تو شرنی یا رسول اللہ صلی اللہ علیہ وسلم یا سن نکئی واس پاک نیاز گو ہونا حضور پاس مو پھر پون چارے مبارک بھی سند اس من حکم کر کو توجہ کو صاحب بھی لے کے دو ملے تری ملے چور ملے پت بار بار کر تو شرنی یا رسول اللہ صلی اللہ علیہ وسلم حضور پاس مو فرمو تسا یو چھو یما چھو دیوان ابھی کا جنون ابھی ہی جنون انس ما چھو دماغ ماشی من خراب صاحب سب تو نہ جی چھ گاٹل انسان امس ناشن دماغ اس کیمت اس مشتا کے نیچو فرمو اشرب الخمر شراب ماشن کل چھ متن موجب چھ یس کا ثمن اخ شخص گو کھڑا تم تم اس مشتا نہ شراب سن چھ مت کیں انے ہوشن مت اس برابر رسول پاس مو فرمو اس کی تا بار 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 تو اس نے گوا سی کہ ان پنن پان کر سے پیش کن کھاتے سزا کھاتے لوگ تمن سزا بہرحال بہت عرض کرن یہ کہ یم زن کی چیز یم گمت ان شاء اللہ تبارک تعالیٰ امہ موجود کرمت تاکہ یس زن قرآن پاک کان حکم سہ گھس حضور پہ زندگی من نافذ گھن پتہ ما ہے کہ امتی ونت یہ یہ روب دابا امتس پہ مگر اللہ تعالیٰ سے اس یہ کرن کی رحمت للعالمین کس پہ سیکنڈ سورس ہوت بہرحال بہت کرن عرض یہ کہ یم چیز سے اللہ تعالیٰ کھٹت تمہیں کہ جنت جہنم تھوڑا کھٹت سانے نظر من اگر جنت جہنم اس بوزنی یہ ہے نمبر اف روز یعنی ایمان بالغیب کی نمبر زو اگر جنت وچھاو اس کا صاحب مت تک اس کے دنیا سوری مشیت یہ وجہ تھی کہ دنیا اس میں اس تے واریا لوک کی تم دیوان تاچ زت سن دیکھن علماء کرام اگ دو دیوان پاگل گا دو مجذوب اس دیوان آسی تم چھ بیچارہ دماغ اس کے خرابی گسا پتہ چاز اس پگن نہ تنو نہیں پتر تلن چیز تم ای چھوان دا چھ اس مجذوب مجذوب اس دماغ اس اس خرابی کی بلکہ تمہیں سے اللہ تبار تعالیٰ کا چیز ہاون مثلا جنت مثال ہو یا جہنم کا منظر وچ تمہیں سے عقل گھن تک سیت پتہ تم اس حال ہوشا روزن کہیں تم سے مجروح بنن ہے سچ گھن تک سیت کیا جس رہنمائی کرن والی چیز انسان اندر سوس عقل سیل میں روگی سگے مشاہدہ سے جس روپ بالکل جانور نہیں تو تو چھ تم بیچارہ تھا کہ یہ ہوش میں لگی تھا کہ نہ نہ اوی موجب کہ حکم مجروبن نہیں گشن گھن کہیں تک انسان ہدایت لبت کی امس مجذوبس یہ معلوم آن کی بچا پلو لگت کن بھس نتن سہ ہک بیس پہ رہنمائی تو ہدایت کرت سہ کیا ون بیس
سترک حکم کیا شکیان شد ام خطر گز انسان باہوش آسد وانده بیتے اگر تمیس مشاہدو گو سکو تشتی حضرت نبی اکرم صلی اللہ علیہ وسلم واسنا مشاہد صحابہ کرامن واسنا مشاہد بزرگان جینا واسنا مشاہد علماء کرام اس فرمومت کی مشاہد اس تمن کیا آسن مگر اللہ تبارک تعالی تمن تیتا قوت دیون تمن چا اٹل روزن برقرار دیتا مشاہد اس روزن برقرار بعض حضرات فرمان آجی اکل تو ادھر چلی گئی مشاہدے میں اور آجی اکل تو ادھر رہی تم سیتا ہی مسترن فکری کی اس دنیوک نظام اور اس میں فرائض مرسوم واجبات تم اس روزن حلال حرام سوری بروٹ کن برحال بہت عرض کرن کہ اگر ایسی جنت ہی بوزن اس کے جسے پر خاص مزید چنو ترائی تھی دپو ہے یو جنت پور قصور یا اگر جہنم بوزن آت تیل کی طرح نوز دنیوز قوم کی ہوں کیا ہے جی تیل کا سوچ رہے گھم اسمز یہ رہے کہ وہ ان کے تیٹ بچو امی جہنم نہیں برحال ہمچی سے اللہ تعالیٰ نے کھٹک سے نہیں بہت سے عرض کرن پریسکان چیزی ذکر کرن اللہ تعالیٰ سے قرآن پاک اسمز سے کی جائے کنین ہم تذکر تحمد فرمان اللہ تعالیٰ کیا تو کنیمو سے آب نیرن کیا تو کنیمو سے بالکل آب کلائی نیرن آب جوائی وَإِنَّ مِنْهَا لَمَا يَحْبِتُ مِنْ خَشَّتِ اللَّهِ کیا کنی جو ڈلے دسن خدای سنگی خوف سوی اس پر آجی بات اسم امیت مانے گو یہ مکنی ہے کہ ڈلے دسن کی واریہ کنی جو تیمہ آسن خدا سنگ خوف سوی ڈلے دسن خدا سنگ خوف سوی یہ سیرے ڈلے یلے میں امیت احساس آسی انتل تو فکرین جمادات بزرگ سی بے حس بے شعور مگر ایمان صلی اللہ تعالیٰ شعور تو حس عطا فرمو یہ آس کائنات دوم کائنات سے اتم نباتا نباتا تم سون کل پیٹ یہ ضرورت غذا غذا کر حاصل کم مز زمین من اور کی غذا حاصل کرن آفتاب وغیرہ من پن بردو سی کی کل تم سنس تحویلس مس تہذ خدمت کریں کی کل تم سنس تحویلس مجھے کی تم پرو بکار سنس تحویلس مسر پہ ون گام پہ تک ون چین یار خدا سن سات یم کل سنس تحویلس مجھے تمہن تو حرود نیون مگر یہ خدا سنس تحویلس مجھے تمہن حرود نیون تم سے ایور گرین ہمیشہ سرسبز شاداب بہرحال کلین کی ضرورت غذ نش ضرورت مکان نورت پلون ہن یہ ات کائنات تریم کٹاگری حیوانات ہن حیوان تی زی قسم کی تم سنس تحویلس مجھے کی سنس تحویلس مجھے کی سنس تحویلس مجھے تہذ خبر گیری اہس کریں گاسک انتظام تریش ہند انتظام فرمو حضرت نبی اکرم صلی اللہ علیہ وسلم نمن نظبان ہندس بارس مجھ پوچھو خدائس اتنی من ظلم کری اتنی من کیا معاشرس مجھ پہ امی حساب دن ظلم کرنے مانے کیا گو اچھی گام اچھی تک گام پتہ ات انسان انن صبح مور سہ والن پتہ گمس داند سٹا چھس لائق حالانکہ تمس بچار زو خبت کرن گو ٹھیک بیم ہاون گو ٹھیک یہ پش پہ ہوں ٹاس لائت یا بھیم ہوس کرت حبت ہوس کرت تاکہ سہ پچہ سیود مگر اچھی تمہ سات تیوتہ لائن تمس بچار نظم ون سہ کت پہ مے کوتہ لوگ تمس اخ بچار دہس کم کر بہت دہس پہ چوب نبی اکرم صلی اللہ علیہ وسلم فرمو ان جان ہند بارہ مجھ پوچھو خدائس اللہ تعالیٰ سے تہ حساب دن تریش ہند وقت تو چار وائن تریش گھر برابر تمہ سات دن چڑ تریش گھن تھو کم نی کھین گاسک وقت آپ ووتمت گاس تمہ برابر ترا تم گھن بچے روزن کھین تم گھس و اچھا اگر بوش لگ ماج ہوں بتہ منگت گرکن ہوں بتہ منگت دپو بی پھولا انو سین رس انو تریش لگ بی دپو اچھا چارو تریش مگر نظب ون تس وی موجات مسلکت حضرت نبی اکرم صلی اللہ علیہ وسلم تشریف اکس جائے اور آو اونٹ حکمت اونٹ بڑ اونٹ تم ون تم اونٹن کتھا صاف صوبہ سی حضرت نبی اکرم صلی اللہ علیہ وسلم فرمو یہ اونٹ کون صاف صوبہ کرو کہ یہاں پھل شخص سی اس پہ گامس مجھ پریزن یہ چار وز پھل سن یہ چار وز پھل سن صاف صوبہ کرو یا رسول اللہ وسلم یہ پھل سن یہ اونٹ فرمو سہ اونٹ وول ان نار دس سونک بلائت تم کور عرض یا رسول اللہ وسلم کیا حکم اس فرمو یہ اونٹ کیا چونے دن اہن مون یہ فرمو چون اونٹ چون شکایت کر چون اونٹ چون اونٹس کور فکر کہ میون مسئلہ ہیکہ نا اور حل کر میون مسئلہ اگر حل کر حضرت نبی اکرم صلی اللہ علیہ وسلم ہیکن حل کر فرموس میون اونٹ شکایت کرن کیا شکایت کرن میون مالک نہ مے کھین دن برابر کی بیس بہ بڑھ گومت یہ مے سہ بور برابر لگن اس میں جوانی مجھے بور بھرن اس سی کتھا بڑھس تو جوانس گھس فرق اس مجھے بزرگ ونکس بروٹ کن واریہ پنہ زمانہ آپ کوینٹل کوینٹل کھار کھار تھکس پہ تلن مگر امس بزرگ ووت پہ انسان ہیکن گاڑ تی سیود کھچت کی اس پہ تھپ پیون کریں جانور تہ ہن بڑھ گھس فرموس کہ
یہ چھ بڑ گمس چھ شکایت کر خضر پاس من کس کا توری فکری بطوری معجزہ اتر حضرت سلیمان علیہ الصلوۃ والسلام کہ من پرندن بول ترن فکری علمنا من تقطعی اسج پرندن بول ترن فکری رسول اللہ صلی اللہ علیہ وسلم توری فکری کہ یہ موٹ ونن کیا تو بہت عرض کرن حضرت پاس من فرمو یمن جانور متعلق پیسو اللہ تبارک تعالی لہذا جانور میں کری ظلم کی پتہ گئی تم جانور جن کا اسمل سے جنگلاتن من سے جنگلن من بیابانن من کوہس کوہستانن من تمی ذمہ داری چھنے کی تمی ذمہ داری اللہ تبارک تعالی پانس پیٹھ اس کی اکیس روایت اس من سے حضرت نبی اکرم صلی اللہ علیہ وسلم فرمو جانور صبح پنیا عالم من نیرن اور بہت سکا سن کھلی بہت اس من سے نکی آسن شام سے کہیں جانور یوز بچوت اچھ پر نسل اس من ساری جانور انتظام سے اللہ تبارک تعالی کر اس دپن آج مشکل کیا چھ اڑے کیو یتن اڑے کیو ہوتن اڑے کیو ہوٹلس پر کین اڑے کیو گھرس برونٹ کین مگر یم تیم جانور یم سانے نظرن مس مگر تیم جانور یم جنگلن مس روزن چھ تم سات شین چھ آسن تے تو تو 5 5 میٹر تم سات انداز کرن اللہ تبارک تعالی کی تو چھ انتظام کرن اس خود جا کن تو انتظام کر عربی کتاب مس کی جا حضرت سلیمان علیہ الصلوۃ والسلام واقعہ لکھت حضرت سلیمان علیہ الصلوۃ والسلام کریو اردا عرض پروردگار یا اللہ بکرا چنس مخلوق دعوت مخلوق اس کرا بہ دعوت اکیس وری اس کوئی سالت اللہ تبارک تعالی فرموس کی چون طاقت کن مین مخلوق اس کرے اکیس وری اس دعوت یا اکیس خاص علاقہ پتن ار حضرت اکیس رات فرموس رات اس سیٹ کر کی حضرت چلے گو اکیس ہفتہ بکرا چ من دعوت فرموس ہفتہ سیٹ کر کی عرض کرن چل دی تو اجازت اکیس دوہ کرا دعوت یعنی دون ڈنگن فرموس دون ڈنگن تے حضرت دعوت کر کی عرض کرن ادس چلے اخ وقت کمس فرموس ٹھیک چھ گسا اکیس وقت کر اکیس خاص علاقہ دعوت دعوت کے انتظام کو سلیمان علیہ الصلوۃ والسلام ہوا تھی اس تعبیر اور جنات تھی تعبیر کرک انتظام بید سمرا ایک جنات ان جمع کر جن جن سمرو کرک تیار شرط گونڈ تیاری کرنی کس بڑی سمادان گو سوری تک تیار کھن چن دسترخوان وسترخوان لگ ترا پتہ کورنس عرض یا واری تعالیٰ مے ون تو ون دما بہ گس کمن فسٹ ہندس مخلوق کن تمس ابھی مخلوق اللہ تبارک تعالیٰ فرموس گوڑ کی ابھی مخلوق اس کی تیزی زیادہ پہ ترے حصے آب اکے حصے خوش کی تاس من سن پرت کنجائے آب ایدی کی ہیں کیا اس گوڑ چھن تیمائی پاس چھن خوش کی ہوئے لیمتی پانگی دبون جی کس کی دیکھیں سامندر کس بچس پیٹ تک تو رکھ اعلان کہ ولی اسا دعوت چاہت حضرت سلیمان سانو ولی دعوت کری تو بول حپائی کنے سن پر منگن اللہ تبارک تعالیٰ سن جانور پروتگارہ آج سن بزن انتظام ہی گسن توڑا ایک آواز کہ آج ہوتا ہے دعوت کرنے سے سلیمان علیہ الصلوۃ والسلام اس پیڑ اگر دہونی بات کو دعوت آئے کرم پتہ کر گئے بات مانگو دبا آج دیو بات مان دپن آج ہوتا ہے دعوت کرم فلاں اس میں کرم گیاری اللہ تعالیٰ فرمو آج دعوت سلیمان علیہ الصلوۃ والسلام اس پہ اس کرنا انتظام کی خس دبنس خس توڑ مچھلیا خس خس تو سے کوئی ہمالیہ ہش جیسے ہور خس ویل مچھلی ہے خس ہور تک تو نظر وزا دشن کھو سلیمان علیہ السلام فرمو تشریف ان کرتا بسم اللہ اور تم بسم اللہ والا برکت اللہ اکی سائڈ اس کرن شروع اچھا اس کو بڑا ہے تم ماریا بڑا ہے نید گئے سے چھاون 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 تم مغلو سوری دستر کھان تم مغلو سوری دستر کھان پتھرن گردن پاس کن ماریا تھز گردن آشان دنس باقی کچھ باقی سلیمان علیہ الصلوۃ والسلام سے اتمرن دلن نو سارے مغلو خات خوتر کرمک انتظام چنک چنک تم مغلو اسی کنیج دانی بیچر مانگن بیجی تھی اگر شرمند چھا کان تقاضا چنن لیکن تم کر تو تبسم دونوں تو کی تھے میزبان چھو مہمان اس شگن جواب دین کہ مہمان اگر بے مانگ تعظیمو دونوں سکوتا چمک رو سوری کھیت میں ایسا پتہ سکے دیو نو تو ایسے ونیا ہو تیل دعوت کرو با سے چس بلستان یہ تھی ترا لکم چھوان خود اللہ تعالیٰ اس میں ترا لکم دیوان یہ تھی ایتی سالہ کم سار حضرت سلیمان علیہ السلام باشو کی معاملہ کو قابو سے باہر وہ کیا کریں تھی تم کے یکدم کرو سید کیا کرو سبحان ربی العالی اس پروردگارا تھی کر وہ انتظام یعنی قابو نے باہر کیا ہے آپ گھر سے اس میں یا سے رضی گئی گچت کی اللہ تعالیٰ فرمو سمائن کر پہنے انتظام پانے بہرحال تم جانور ان جنگلاتن میں سے تم انتظام کے اللہ تعالیٰ نے حکمت پانس کر تو یمن جانور ان کی ذمہ داری یمن کیا چیز ضرورت آگے یمن مکان آسن بیگے چک آسن کیا ہے غذا پلون ضرورت نہیں من کی یم چیز امیش بے نیا وہ انسان اشرف المخلوقات امس ترین چیزن ہن ضرورت کتن چیزن ہن امس گھ آن پلو پوشاک تمس گھ آن سن چن تمس گھ آن جائے تمس گھ آن جائے جانور چن پلون ہن ضرورت کھین تم چی بے نیاز تھی میانو بزرگو دوستو
اگر اس خبر کوتا ترقی کرے ان ترن چیزن میں کاس کرنا روٹی کپڑا اور مکان یم کی تیمے تے چیز زندن جانور اندر کی موجود گو یم صفات مشترک اشتدی کمن جانور اگر شٹن ورن تا اس اس میں ترقی کر روٹی کپڑا اور مکان خدا پرزنو نکی حضرت نبی اکرم پرزنو نکی ایمان بین محنت کی اعمال اس نکی نانے بزرگو دوستو اجرجا جانور ہندی سٹیج اس پڑی کی نہ یور کھچ کیا جی یم چیز مشترک تمن ما کیت اشمل کی بلکہ اگر غور کرو تم سے یمن چیزن میں سانی کھوت بیو مثلا پنس لباس کن تی دمو نظر مور سنس لباس کن دمو نظر مور سنا دس مور کنی زیادہ خوبصورت لباس ہے اس لگی تا سن تمس اللہ اکبر جب غریب لباس تم اس لگی تا سن بیچ نہ چھنس نہ کیس مالی سانس کیا زیادہ خوبصورت لباس کن اس چاسن لگی تے وچو تمی زداریا زیادہ سن سنس بس سن بس تے عجیب غریب لباس لوگ اللہ تعالی ہن کتے نقش نگار کرنس پہنے نرم تو ملائم کوتا چون کی امی مطلب گو کہ لباس کس معاملے میں تے ہکن جانور مقابل کرے کہ تم کی لباس کس معاملے میں اسو آریا برونڈ گمی اگر تے خبر کوتا کھوج پلو چلا گا من اگر چھنچن کس معاملے میں وچھو تا اس میں پوشل نہیں تمن کی چھنچن کس معاملے میں تم سے اسی برونڈ واریا پر اس یہ تو یو کہ اس طرح مثال پہن تراون زیادہ پہن اسے مفتی سید صاحب پالن پوری دامت برکات ہوں تم سب کس میں فرموتی میں ایک دو کہ اہل عرب کی کچھ چھون یعنی کہ مطلب بزن ماس پتی چھون پتھمو ہم گوشت نہیں کھاتے ہیں ہم مسالہ کھاتے ہیں اس چھون مسالہ کیا ہے اس اس کلو استراول مسالہ کلو اس کلو اس ماس کیا کرو دبل بس ایک پاؤ میں ایک مسالہ ڈالتے ہیں ایک ایک کلو مسالہ جو کہ اس چھان کے راون تھا سن ساتھ خاص طور سے سنج واز حضرات یہ من اگر کہ آواز کم آسن سکے سے ناراض گسن کی کیا ہے اسی تمن ہونا اترے رنگ کیا ہے سکے وزن گسن کیا ہے اس پت مزری گیسن یا مفید گیسن تاسو کن باز کن کیا گا چاسو رنگ گا چاسو رنگ اس انسان کام تما گیسن بوس عرض کرن کی چنس چنس کی واتا نا جانورن کی ہی یوتا ہوس کئی یوتا ہے کنی انسان کیا کہ امی مانے وہ چنس مرکی جمع اسی برونٹ اور پلو پشاکت مرکی اسی برونٹ مجھے پی ناز مکان اس مرکی اسی برونٹ کی مجھ باس مکان اس مرکی جمع اسی برونٹ کیا جی درائن زمان اسے سوچ کال مکان آسن تیم تیم اس رضا رات کال اسن بہت تھنڈ وندس مرکی آسن گرم یہ پٹ ونی سے تعمیر سلسلہ بدلو بجل کے ساتھ پنجن سرچین ون کہ ونی سے کہ باسن جانور میں سائن کو زیادہ اصل کیا اس کی اس گوف چاہ سن رات کالس ٹھنڈ مندس کیا جاسن گرم اور سائن مکان سے میں کلتا روم تم سے اصل رات کالس گرما گرم اور مندس کیا اصل ٹھنڈ ہی ٹھنڈ اس میں بلا نہیں سمتو مکان نانی بزرگ دوستو عرص میں یہ کروں کہ کسی روٹی کپڑا تو مکان چھ یہ مشترک اس اندر تو بیکم اندر جانور اندر اگر سن پہنچتی یہ روز اور اس امی برونٹ سے اتنی کہیں میں نے بزرگو دوستو اگر اس اس سٹیج اس پر روز تو ونی ہوں میں اس سٹیج جانور ہی سٹیج پر تنی ہور کے نیسن انسان متعلق اللہ تبارک و تعالیٰ فرماون لہم قلوب لا یفقہون بہا تمن چھو دل دل چھ اگر اندر کڑو تا چاہے دل چھ تا اندر چھ سین اگر متراو دل نیری لا یفقهون بها مگر تم سی تم سمجھن چھ نہ کہ ولہم اعین لا یبصرون بها تمن چھ اوش مگر وسن جن مو چھ سی کہ ولہم اذان لا یسمعون بها کان چھ مگر بوزن چھ نہ یہ یہ بوزن اس چھ نہ بوزن چھ یہ وشن اس چھ نہ وشن چھ یہ سوچن اس چھ نہ سوچن بدلی بدلی سوچن تمن فرما اللہ تبارک تعالی اولائک کل انعام اولائک یم ہسا چھو چاروا یم چھو چھیم انسان ناو چھو گزن انسانی ناو چار ڈال انسان نو مگر اللہ تبارک و تعالیٰ فرماون یم چھو چاروا بل ہم ادل بلکہ تن کھوت بدتر تن کھوت یعنی ادل چاروا اگر اس بنی ہے تیل کیا تن کھوت بدتر انتل طور فکری کہ اگر سونس ناو سے خبر کوتا یوٹ القاب کے آش مگر دین تو ایمان تو اعمال آشن نانیو بزرگو دوستو خدا سے نظر میں کیا چیز چاروائی سے بلکہ تین خود بدتر اور امک مانے گا انسان سے شوب کم سے ایمان سے اعمال سے پوچھو پولیس سے شوب چلی یل تک پھل آش گو سے شوب چلی یل سا دد پاؤ دی داند سے شوب چلی یل سا وانگی پچ بہت عرض کرنے کی اسے دنیا چھو اسے ضرورت ہے کیا حال سے اور مقصود کیا چھو مقصود چھو ایمان اس محنت مقصود چھو دین اس محنت مقصود چھو اعمال اور پگاہ ہم سب فوصلے گھن تم کس پہ گھن تم گھن اعمال پہ ایمان تو فرمو قرآن پاکن
دنیا زندگی مدینہ تو دوخ ولا یغرنکم الحیات الدنیا دنیا زندگی مدینہ تو دوخ کے کیا جن تے دوخ اس مزیو ام پچو بیاخ زندگی ان واجب یعنی جو بزرگو دوستو مسلمانوں سے یہ چیز تصور کرن کہ مرنے پر کیا نہیں بسوئی تو فرمو حضرت نبی اکرم صلی اللہ علیہ وسلم فرمو کہ آخر انسان جو ہے مالی مالی میرا مال میرا مال میرا مال فرمو نبی اکرم صلی اللہ علیہ وسلم چون مال کتی یہ چھے چھوات پتی شرپی آو یہ چھے چھوات پتی یہ چھے میادت کٹی جس مجھے مسلمان کیا ہے اگر دروس آئیس سال چھت ہو سامت آئیس دروس جانے بزرگو دوستو وہنی واپس لیا یہ دروس دو زائی سوری اچھو کیا فرمو نبی اکرم صلی اللہ علیہ وسلم اللہ اکبر گوھر شکر فرمو چون کی تھی یہ چھوات پاتی شرپی آو پت فرمو یہ چھے لوگت پاتی چھون یہ چھے لوگت پاتی کیا ہے یہ لوگی چھو سنی اس بدنس مجھے ہمارا نہیں ہے کیا ہے اگر اس زلطل میرس یہ پالا ہے کہ نہ دفر گوھر ترائین چند اس آسا اتنا آشت کی گوھر ترائین تو اس آسا کیا ہے صادر ہی نہیں پت کہیں کنی غیار اس نہیں کہیں مگر خوگش نہیں کنی کن گسن کہ ذات نکدہ ہے کہ کیا فاس بک واس بک آجاب وغیرہ میں نے بزرگو دوستو انک معنی کو اس لباس اس لوگی چھو یہ بھی ہمارا نہیں ہے بلکہ عجیب واقعہ اللہ اکبر کم کم عبرت دنیا سن گسن ایک جائے کھڑک لاش آب من کمیز من آب من کھڑک لاش واری ہے گوش سنیو ڈاکو ایک جائے پتکڑے اس پلو سری دیتو دیڑی دیاوس من آب انو پان سی واری ابروش کن پت انسان ایک جائے مسن پہ نظر ہو لاش ہو لاش ہو تھوڑا کا جوس نکنو نہیں کیا جوس پتن سادی پلو جل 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 تو بولو سترس تو کھاڑ کھوڑ پیور پہن سے اکیا کر تو نمو کنو کی سکڑو تا کہ نک واڑو کی وہ دس ہے یہ سم تفن وی کیا کرو کورک چاند کیا حض کورک ایک دس دہ روپیے ایک دس پانچ روپیے ایک دس پندرہ روپیے پندرہ روپیے امک کفن دتو کیا سران وان دس کفن وول پڑھ جناز کورک دفن وجہ سے اہن حس وجہ سے یہ نا خبر کس علاقہ نا یہ آبن تون میانے بزرگو دوستو زور دو یہ گئی پت سپدو معلوم کہ لاش تہذ یہ اپنے علاقے کا کروڑ پتی آدمی تھا اپنے علاقے کا کروڑ پتی آدمی تھا یہ کھتری والا آدمی تھا تو اس پر موت یقینی ہے لیکن کفن کے ملنے میں شک کفن کے ملنے میں کفن میلے کن نہیں میرے یعنی بزرگو دوستو اس کروڑ وہ انسان آسے اور تنگی کفن خطرہ آؤ کہتے چند کر لیں کیا ہو کر تنگی کفن خطرہ کت کر سے ضرور تو گمن کہ میں مال والا ہوں اور میں فلاں والا ہوں اور میں کھتری والا ہوں یہ پتا کی کہ غریب کفن آسا پت نصیب کن نہ آس میں بزرگو دوستو فرمو رسول اللہ صلی اللہ علیہ وسلم کسی انسان دوست لہٰذا نہ چھ ہُہ سون نہ چھ یہ سون فرمو ہاں بیس تہن سہ چیز اس چیز تھی خدا سی وتہ من برو کن آس دن سہ پہ پہ تہ یہ موجود آن سون کھین رات اس میں مسئلہ پرسان فونس پہ ہٹا اکس شخص سن امانت اس مے نش سہ گزرو تو بہ دہ سہ خدا سند خطر کن دارل دن کس فقیرس دن نت تمس وارس کھانا پتہ کن چھسا کھانا وراثت دار دم تمس سہ بوائے مت تمس بوائس دپ نا سہ اس سن امانت تھومت بوس کیا دن مے تو سہ رود نو تہد کی تہد یوتھ تمس شاہتل موجود اس یل شاہتل نیر تل سہد گو سہ گو سوری کہن وارس وہ تو اس کا ہے ہی نہیں مے تو سہ گاس تمہن ہاں ٹھیک تمہن ون کہ ہے یہ بچور دراؤن دنیا من ام تہ نیو نت ست کیم اس تم پوسن ہند مس امانت تو یہ دماغ خدا سند خطر تاکہ امس ملے امیک ثواب اس اگر تمو اجازت دیتی تو ہیک دے اگر تمو اجازت دیتی کہ تے لیکن مس خدا سی وچ مس پانے دیت کہ کیا یہ حق کون وارثن ہوں بو سر پہ میں نے بزرگ دوستو اسے کٹ سے سوچن کہ کہیں زندگی میں اصل میں صرف ضرورت اس مس کات مس نوز باللہ من ذلک مقصود اس مس جس نے پاد گسن کہ مقصود اس مس سو نظر روز بجز اکثر بہتر پنجن سچن ون اکثر بجز دمن ہے ناراض گوس گسو خدا روشن گوس اس خدا مگر روشنی چھ اس خدا روشنی چھ اس روشن کس گوس روشن گوس اس خدا مگر روشنی کم چھ اس اسی چھ روشنی کیا جی سن مسائل کتنا حل کرن کین 10 ساس وول تو روشن خدا اس 50 سال لوگ اس اشتی لاش وول تن کو زیادہ پہن ہر کا انسان روشن خدا اس کیا جی سن مسائل کتنا حل کرن کین زمیندار روشن خدا اس کیا جی بیل چھ تراون کین سکے بس کس ہو چیز گو یہ چیز گو میانے بزرگو دوستو اگر اللہ تبارہ تعالیٰ فرمائے ونو تہ کیا کیا کرو میون میون کس حکم مانو تھی تھی مے منس یہ تھو سین حکم مان تو سیری تو روایتن مز آمت
امت ییٚمہِ ساتہٕ زکات دِنۍ بنٛد کرِ بہٕ ہسا کرٕ آسمان پٮ۪ٹھ بٲرِش بنٛد، بالکل تراوٕ نہٕ کِہیٖنۍ، مگر توتہِ چھَم پیٚوان ترٛاوٕنۍ کیٛازِ اتھ منٛز چھِ واریاہ نیٚزبٲنۍ، اتھ منٛز چھِ واریاہ، اگر یِم نیٚزبٲنۍ آسن نہٕ اتہِ کینٛہہ، یِم چاروٲے آسن نہٕ اتہِ کینٛہہ، بہٕ ترٛاوٕ ہا نہٕ پریش قطرٕ آسمان پٮ۪ٹھ کینٛہہ، کیٛازِ لُکن ہِنٛدۍ کرُ تِم بیٚیِس رٮ۪وایتس منٛز چھُ بہٕ کرٕ ہا یِمن روٗزی بنٛد، مگر یِہنٛدٮ۪ن گرن منٛز چھُ موسم بچہِ، یِہنٛدٮ۪ن گرن منٛز چھُ موسم، بیٚیہِ چھِ کینٛہہ کمزور یِہنٛدٮ۪ن گرن منٛز، فرمو نبی اکرم صلی اللہ علیہ وسلم انتم ترزقون بضعفائکم، رزق چھُ یِوان تۄہہِ دِنہٕ تُہنٛدٮ۪ن ضعیفن ہِنٛدۍ موٗجوٗب، تَوَے چھُ عارفینو لیوٚکھمُت یُس گرس منٛز کماوَن وول انسان آسہِ سُہ گژھِ نہٕ مِنت تھاوُن پنٕنٮ۪ن گاکٮ۪ن گرِکٮ۪ن کینٛہہ، ہے اگر بہٕ آسو نہٕ کینٛہہ تیٚلہِ مٔرِو فاقے، فرموس بٔلکہِ خۄدا تعالیٰ چھُے ہُہنٛدِ برکت ژےٚ رزق دِوان، ہُہنٛدِ برکت چھُے ژےٚ رزق دِوان، یِم ژےٚ گُمان روزی أنٛدٕرۍ کِنۍ بہٕ چھُس رزاق یِہُنٛد، البتہ صرف سبب اکھ ذٔریعہٕ اکھ اللہ تعالیٰ چانہِ سبب سوزان، یہِ چھُ رٮ۪وایتن منٛز تہِ، اکھ شخص آو عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم بہٕ حظ چھُس غریٖب، بہٕ حظ چھُس غریٖب، فرموس نِکاح کر، کیٛاہ کر، ؤنِو اگر اسہِ کانٛہہ مشورٕ پرٛژھِ بہٕ حظ چھُس غریٖب، اگر تٔمۍ نِکاح کُنہِ جایہِ تاے آسہِ کوٚرمُت أسۍ دوٚپہوس ہے تتہِ سۭتۍ تہٕ رِشتہٕ کیٛازِ، ییٚلہِ نہٕ ژےٚ پنٕنۍ یڈ پلن چھے ٲل عیالٕچ یڈ کیٛاہ پالکھ، مگر نبی اکرم صلی اللہ علیہ وسلم کیٛاہ مشورٕ دیُت، فرموس نِکاح کر، کیٛاہ کر، سُہ گوٚو کوٚرُن نِکاح، سُہ گوٚو مالدار، کیٛاہ گوٚو، اما اتھ کیٛاہ راز چھُ، اتھ چھُ راز یہِ کہِ أکۍ سٕنٛدِس نصیٖبس چھُ اکھ لیٚکھِتھ بیٚیہِ سٕنٛدِس نصیٖبس، مِثال کہِ طور پر اکھ شخص چھُ تٔمِس چھِ ترٛےٚ رۄپیہِ لیٚچھمٕژ کُل خۄدایَن، أمِس چھِ ترٛیہِ دِنۍ کٔژ، مگر ییٚمِس سۭتۍ تٔمِس نِکاح گوٚو تٔمِس چھِ ستنَمتھ لیٚکھِتھ قٕسمَتس کٔژ، تٔمِس خاتون چھُ پروردِگارن لیٚکھمُت کٔژ، ستنَمتھ، وۄنۍ ییٚمہِ ساتہٕ تٔمِس نِکاح گوٚو سۄ کوٚت آیہِ، سۄ آیہِ وٲرِو آیہِ نہٕ حظ، تَوَے موٗجوٗب چھُ راشن کارڈ پیٚوان بناوُن تَتھ کَمہِ وٲرِو چھُنہٕ حظ پیٚوان بناوُن، پتہٕ وٲرۍ تہِ چھُ بناوُن پتہٕ وٲرِو، ہُتہِ چھُنہٕ بناوان، توٚتانۍ ٲسۍ تٔمِس لیٚکھان بِن تہِ فلاں فلٲنۍ سٕنٛز کوٗر، وۄنۍ چھِنہٕ تہِ لیٚکھان کینٛہہ، وۄنۍ چھِ لیٚکھان زوجہِ فلٲنۍ، فلٲنۍ سٕنٛز خانٛدارِ، فلٲنۍ سٕنٛز خانٛدارِ، اوٚتانۍ ٲسۍ أسۍ نیٚسبت کران تٔمِس کُنتھ مٲلِس کُن، وۄنۍ چھِ نیٚسبت کران تٔمِس کُن، بہٕ اوسُس راتھ أکِس جایہِ بیان کران مستوٗراتن منٛز، مےٚ دوٚپ اسلامن کوٗتاہ مرتبہ اوس کوٚرمُت مستوٗراتن، اچھا اچھا ٹھیٖک، اسلامن کوٗتاہ اوس مستوٗراتن کوٚرمُت درجہِ عطا، ییٚمہِ ساتہٕ یہِ انہٲرِش ٲس تَمہِ ساتہٕ ٲس تُہنٛز کفالت کٔمِس دِوان، مٲلِس دِوان، بٔلکہِ واریاہن جاین چھُ مٲلِس اعتماد آسان لٔڑکی پٮ۪ٹھ، سُہ چھُ اورٕ انان کینٛہہ کمٲیِتھ سُہ کٔمِس کران حوالہٕ لٔڑکی، پتہٕ ییٚمہِ ساتہٕ أمِس نِکاح گوٚو پتہٕ تِمن سٲرٕے کفالت کٔمِس دِوان، أہنٛدِس خانٛدارس، خانٛدار تہِ اگر اورٕ کینٛہہ زیٖنِتھ انان سُہ کٔمِس کران حوالہٕ خانٛدارنہِ، خانٛدار چھُنہٕ خانٛدارنہِ تھاوان ژےٚ، سُہ ما تھٲے سورُے چندس، ییٚمہِ ساتہٕ وۄنۍ یہِ خانٛدر أمِس ٲس اولاد گٔیس واریاہ بٔڑۍ، بنے موج وۄنۍ، پتہٕ ییٚمہِ ساتہٕ اولاد کمٲیِتھ انان سُہ کتھ کران حوالہٕ ماجہِ، مےٚ دوٚپُس یہِ ٲس بادشاہ، کیاہ ٲس، یہِ ٲس انہٲرِش تہِ بادشاہ، خانٛدر کوٚرُس تمہِ دۄہ تہِ بادشاہ، آز ییٚلہِ بٕڑٕ گٔیے آز تہِ ٲس یہِ بادشاہ، مگر أمِس نیکھ یہِ بادشٲہی چھیٖنِتھ، سۄ نِیَس مغربی تہذیٖبن، حضرت مولانا ذوالفقار صٲب دامت برکات تِم فرماوان، بہٕ ہسا گوس یوٗرپ أکِس جایہِ أکِس فیکٹری منٛز، تتہِ وٕچھ مےٚ پانٛژھ دہ نفر تِم ٲسۍ ساران پٔتِم بور، بور حظ پٔتِم ووٚنمُت شانن، مےٚ وٕچھ لٔڑکی زٕ تِم تہِ بور ہیٚتھ ساران پٔتِم شانن، مےٚ دوٚپ بہٕ یہِ کیٛاہ احمقانہ پن حظ، یِم کیٛازِ چھِ بور ساران، تِمو ووٚن واپس تورٕ دوٚپُکھ نہ حظ بور اگر سارن تہِ کھٮ۪ن تہِ کیٛاہ، بور اگر سارن نہٕ کھٮ۪ن تہِ کیٛاہ، گوٚو امیُک مانے تِمن پیٚوو نہٕ کیٛاہ کرُن، بور تہِ سارُن پانہٕ، زٕ سِلپہٕ واژٕ، اکھ سِلپ اوس یہِ آپ اپنا بیان جاری رکھ دِنۍ ہمیں فٲیدہ محسوٗس ہو رہا ہے، بیٛاکھ سِلپ اوس حضرت دیر ہو گٔیی ہے اختتام فرما لیا، اس لیے کر وۄنۍ اختتامٕے، روٗشمٕتۍ چھِ أسۍ خۄدایَس، کیٛازِ چھِ روٗشمٕتۍ، حضوٗر پٲٹھۍ سُنٛد اکھ اِرشاد کرٕ بہٕ وٕنکیٚس ییٚتٮ۪تھ پیش تۄہہِ برونٛٹھ کٔنۍ، اللہ اکبر، عجب غریب رشاد، حضرت نبی اکرم صلی اللہ علیہ وسلم فرمو اکہِ دۄہ فرمووُکھ کہِ اے میانہِ اُمتِیو، تُہۍ ییٚلہِ دُنیاہس منٛز ٲسِو روزُن چھُ دُنیاہس منٛزٕے، فرمووُکھ تَتہِ آسوٕ زٕ چیٖز تۄہہِ برونٛٹھ کٔنۍ، کٔژ چیٖز، اکھ دُنیا تہِ بیٚیہِ دیٖن، اکھ دُنیا تہِ بیٚیہِ دیٖن، فرمووُکھ دیٖنی اعتبارٕ تہٕ دُنیٲیی اعتبار، یہِ چھُنہ رلگر آسُن دُنیا، فرمووُکھ دُنیٲیی اعتبار آسن تَتہِ ترٛٮ۪ن قٕسمن ہٕنٛدۍ لُکھ، کٔژَن قٕسمن ہٕنٛدۍ، کینٛہہ آسن تِم یِم تُہنٛدے معیارٕکۍ آسن، کینٛہہ آسن تِم یِم تُہنٛدِ معیار کھۄتہٕ تھٔدۍ آسن، کینٛہہ آسن تِم یِم تُہنٛدِ معیار کھۄتہٕ بۄن آسن، یعنی کینٛہہ آسن تِم تُہنٛدِ کھۄتہٕ غریٖب، کینٛہہ آسن تُہنٛدِ کھۄتہٕ أمیٖر، کینٛہہ آسن تُہنٛدۍ تۄہہِ برابر، فرمووُکھ دیٖنی اعتبار تہِ آسن ترٛٮ۪ن قٕسمن ہٕنٛدۍ لُکھ، کینٛہہ آسن تۄہہِ برابر، کینٛہہ آسن تۄہہِ بۄن، کینٛہہ آسن تۄہہِ ہیوٚر، فرمو نبی اکرم صلی اللہ علیہ وسلمو،
دنیا اعتبار تروزو نظر تو تمن کن یم تہند پت غریب آن تاز آن تہذ جائے کن تھی وجو پنہ جائے کن تھی وجو تہس کاربار کن تھی وجو پنس کاربار کن وجو تہس رہن سہنس کھین چینس کن وجو پنس کھین چینس کن وجو فرمو نبی اکرم صلی اللہ علیہ وسلم تیل یو تو شکر دے پہ کیا جی شکر یو کیا دیکھو پروردگار امس تیس مشن ٹور کی بہت اہم کھت الحمد للہ رب العالمین ٹھیک فرمو تھی یو تمہ سات شکر اور فرمو دنیا دینی اعتبار وجو تمہن لکن کن یم تہ کھو بروٹ آسن کیا آن پہ کرو توتان وات کوشش کتان وات تم دیندار تک میانو بزرگو دوستو ڈاکٹر صاحب یم سات دوا دن پہ کی پرہیز تھوان اگر بمارن تک پہ عمل کر ونو بلیا کن ضرور بلے کیا ڈاکٹر صاحب حکم پھرو نم کی میانو بزرگو دوستو اتھے کچھ حکم فرمو حضرت رسول اللہ صلی اللہ علیہ وسلم ون اگر تک مسلط الٹ کرو تیل گھنٹہ اس نقصان وات نا اس گو ات نقصان ات گوس الٹ کت گو الٹ ات مسکس گو الٹ کیا الٹ گو اس وچ دنیا اعتبار تمہن کن یہ بروٹ پہ کر توتان وات کوشش مگر واطف ہیکن کہین بہت اوتر جائے بیان کر نتک اس وچن تمہن لکن کن سان کھت غریب آ پہ کنو ات مجمع مزے کتنے کا سلکہ تیوتا تک سلکہ اس لکھت جو لوگ غریب ہوں وہ کس کی طرف دیکھیں تہ ون تھی وجہ کمن کن غریب اس بروٹ غریب آس کن وچ یہ تو اچانک اس کا سوال آیا تھا اچانک اللہ نے ذہن میں ڈال دیا میں نے اس کو جواب دے دیا کہ اس غریب انسان ہے سوچ حضرت رسول اللہ صلی اللہ علیہ وسلم کن میں اس صحابہ کرامن کن کیا فرمو نبی اکرم صلی اللہ علیہ وسلم فرمو اکہ دہ کھمو تم دہ کرو شکر یم دہ نہ آس تم دہ کرو صبر اور تیس غربت ہے عالمس مس تصور ہے کان سے وہ دبی تو رسول اللہ صلی اللہ علیہ وسلم کیا غریب غربت زندگی کیا تم اختیار میانے بزرگو دوستو غربت زو قسم قدر قسم آپ گو غربت اختیاری بیاکھ گو غربت اضطراری غربت اضطراری معنی گو اخ انسان تو کوشش کرن بہ گھن مالدار بن پوز تہ اپوز تہ حرام تہ حلال تہ لاٹری تہ ہوں یہ سور تہ رل مل مگر امہ باوجود سہ مالدار بنان کی ون یہ غربت زندگی گزارن یہ مجبوری موجود گزارن کن خوشی موجود مجبوری موجود چھ مجبوری موجود حضرت رسول صلی اللہ علیہ وسلم غربت اختیار کر سو کر تمہوں زہر اختیار مجبوری کہ روایتن من آمت اللہ تبار تعالیٰ اختیار یا رسول صلی اللہ علیہ وسلم بال سے یہ پہاڑ جبل احد وغیرہ جبل احد کا سلسلہ اگر حض تھی یچو یہ بناو تہند خطر سن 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 پتہ آپ تھی پت پت پکن پتہ آپ پکن تھی میانو بزرگو دوستو تصور کرو یمس انسانس یمس ذات پتہ پت پت آپ پکان سن سن بال سہ ہے گر غریب آتے آپ پہ سنگس تیل تھی کہین مگر رسول پاس کور پسند کی جبری نے نیل علیہ السلام آؤ اکہ عرض کر یا رسول اللہ صلی اللہ علیہ وسلم تیس بادشاہ یسن بن ندی چھو تھی اس کن بی فرمو یسن یعنی ابدی کیا یسن اکہ دہ کھمو تم دہ کرو شکر اکہ دہ کھمو نین تم دہ کرو صبر تو فرمو اس لیے کر نبی اکرم صلی اللہ علیہ وسلم زور اختیار کیا حل کر زور اختیار قرآن پاکس مجھ آئے کریم عجیب و غریب آئے کریم سکر بارز شاید صاحب نش آئے کریم یا زبانی اللہ تعالیٰ فرما رضی اللہ عنہم رضو عنہ اللہ تبارک تعالیٰ گو رضی کمن صحابہ کرامن صحابہ کرام گئے رضی اللہ تبارک تعالیٰ سدی کتھا خدائے گو رضی کمن آج چھ اشکال کہین تھی کارنامہ تمہوں کرمت اللہ تعالیٰ گو تمہیں رضی میانو بزرگو دوستوں اس دم جز چھ آج تک تمہار بڑے حیرانی گا کہ تم کت کرو خدایس رضی مطلب اللہ اکبر سمجھ چھ نیون کہین کیا اگر اس مجھ کم بانگ آس نا بانگ نا بانگ آس پڑا اگر پہ تمس کن چیز مجھ تھوڑا سا پرابلم گھر ہیر بن گھر کم درائس نہیں کہین سہ ون دپان و پڑنس بانگ ون پڑنس توتہ پڑنس نا بانگ یہ دپ بہ پڑس نا بانگ کیا مے درائے نا کہین اگر سہ نماز آس وسا گھس پڑنس نماز توتہ پڑس نا نماز گو معمولی رکاوٹ آئی بانگ تر بانگ پڑن اور نماز تر نماز پڑن صاف صبن حال تہ اللہ اکبر مشکا شریف میں کی روایت حضرت انس رضی اللہ تعالیٰ عنہ فرماون کہ انصاری اک آو عرض کرن یا رسول صلی اللہ علیہ وسلم مے کریو کی مدد مے کریو کی مدد کریو کی رسول پاس فرموس اما فی بیتک شیء گھر شیا گھر
قال نعم حلس نلبس بعضه ونفقد بعضه عرض كنا أهنس قرر سما كمال أرد ستراون وصر أرد ستراون ولد وقعب النشرب فيه من الماء بيهو كش فعلات يا فعلات من سري بوس كش کرن ريش شوان خلق قسمون ايتني بهما ايتني بهما فرموستم دشوه چيزن يول دشوه چيزن يول فجس خلق قسمون بول فرمو من يشتري هذاين كوش يمزي چيز من قال رجلن انا آخذ هما بدرهمين أشهد أن لا إله إلا يا رسول الله بعد ما كنت تسير ذكر الله مس تويتس أن تقدر فكرة أكاي درهم غو تكلم مس سجن كامل نو أسمس كيان أب درهم غو سانسون سوني سان يا كانجيز سان كانجيز سوري مس أقبل سوار سوني خذي قاسم جسم جمان كيان فرما يزيد جات كان تزدي وقال رجل آخر أنا آخذ هما بدرهمين أشهد أن لا إله إلا الله يا رسول الله بعد ما كنت دون درهم كذن دبوز راست دون درهم علماء کرام پر امن مسئلہ ہی کہ بول دن چھ جائز بول دن چھ انسان چیز وائس تو وائس برونٹ کنی آتی البتہ آخت ماں کہ بول کھاڑن تمہیں چھنے اجازت کی تو ناجت نہیں کہیں بول کھائی بول فرمو نبی اکرم صلی اللہ علیہ وسلم فرمو کہ نیر گاس اچیز درہمس ان اوٹ وغیرہ گھر کس بیس درہمس ان تابر کیا ان تابر سو گو گھر کھون اوٹ وٹ کیا جن کھون بیس ان تابر رسول پاس اسمہ جتنے دان کری پنی دشت مبارک سے تابر تو دان کری فرموز نیر گاس پنہان دون جس میں یور جیتے ہیں سو دو یعنی پنہان دون پر جی پنجس محل کی پنی مز مسجد مز نماز یور نصر گس میں اچھن کی ہیں گاس جنگل تیج کر جن جن سے جن پت کن باز رہے پنہائی دون جس میں پتی یاسوی بھئی چیمان حالات کیا رہے ہیں پنہائی دون آو سو فرموز کیا حالات ہے الحمدللہ رب العالمین تم دہ درہ مزجین دہ درہ دہ درہ مزجین اور پت فرمونے کی کینتن درہ مزجین گھر چھت سامان وغیرہ اکس روایت اس میں کینج رحمت کریم خیرات کینج رحمت کریم خیرات اور اکس روایت اس میں جیتی تو مجھے ہاتھ سکتی کیا چیز کہتی بھی رسول اللہ صلی اللہ علیہ وسلم مجھتے میں سکتی دیشتی مبارک کی جاتا پتہ بہت سکتی پر فرمو اس کی چاہنی خود بہتر سوال کرنے خود اور بھی فرمو اس علی دل علیاء خیر من یدی سفلا لیکن اس خرج کرنے والا اسی سوی بہتر کہنے خود مانگنے والے اسی خود فرمو اس بلا وجہ منگی معاشر اس میں جیسو اور تمہیں ساتھ میں بھٹی پر ماز کہیں اور یہ کھانکڑی ہوتا ہے اور یہاں سے علامت امیس کی امیس سے بلا وجہ دنیا میں سوال کرمت ایم کی عزت کرمت گرومت کیا چی دنیا سے اندر میں نے بزرگو دوستو بہت سے عرض کرنگی کہ اکم چی حیران گسن کہ صحابہ کرام اس اس حالت رسک پڑھن رضینا باللہ تعالی ربا تو کیا واقعات چکی کہ صاحب صاحب نے ساتھ کنڈی کنڈی شکمت مز ایم باوجود ایم کیمیس خدمت کرن دس بجے کھانڈ کس میں کھانڈ کھانن گرش کام اس نے کرن صاحب صاحب نے تیز بوش لگ مت اور صاحب صاحب آئے تک تمہیں برداشت نہیں گو نا پتہ آو عرض کروں یا رسول اللہ الجو الجو تمیز مبارک تمہیں تھوت فورس پیاسی کن پیاسی کن گن مس کا یڑ حالا کن گن مس بوش تل نہیں کی البتہ یسو وقر اس نے گسن تم پیش شیون تم چن گسن پتہ کی تھوڑا سا تفاوت گسن خود پاس نو کو نیمن یڑ زبن کی فرمو ایک شان البتہ تو پنن کے میز مبارک تھوت خوف تن ساتا زکن کس صاحب صاحب کو پنی جائے افسوس ہا ہا میں کیا اس کرے ہو عرضی جرابن اس دنوں سے حضرت پاس میں گویا ہو اس عملن کپڑا تو مکان اس ضرور رکھا کیا حال سے لہذا سے سونچن سون دور دوب سون سانی محنت یہ انشاء لگن ضرورت اس مزید یہ سائری کی انشاء لگن کا سکت مقصود اس سکتی لہذا ضرورت کماؤ بقض ضرورت باقی سوری توجہ نمو اس کو کنے مقصود اس کن وآخر دعوان الحمدللہ رب العالمین وقت گواریہ اس لیے انشاءاللہ تم سادہ زندگی تم ساتھ کرو بے یار ہو اللہ تعالیٰ دین بھی عمل کرنے توفیق